یہِ کیٛاہ نصیحت کرِ اَسہِ؟ أمِس چھُنہٕ پانس حیا، یہِ کیٛاہ حیا ہیٚچھنایہِ اَسہِ؟ بسم اللہ الرحمن الرحیم۔ ویڈیو وٕچھنہٕ برونٛہہ چھِ گُزٲرِش، چینل کٔرۍزیو سبسکرایب، بیل آیکنس پٮ۪ٹھ پریس، تاکہِ تۄہہِ یِیو نَیہِ ویڈیوٕچ نوٹیفکیشن ساروی برونٛہہ۔ باقٕے شُکریہ۔ چلو کرو ویڈیو سٹارٹ۔ ییٚمہِ ساتہٕ عیالس تربیت آسہِ کرُن، ییٚمہِ ساتہٕ اولادس تربیت آسہِ، دیٖنٕچ تربیت آسہِ کرٕنۍ، امہِ ساتہٕ پزِ سپورٹ کرُن أمِس خاندارنہِ، پننِس خاندارس۔ اگر سپورٹ کرُن، تیٚلہِ بنہِ یِہُنٛد عیال، یہِ بنہِ باحیا، باشرم، یِمن میلہِ رٕژ تربیت۔ تیٚلہِ کرن یِم یہِ تربیت قبوٗل، ییٚلہِ موج تہِ اتھ ساتس۔ تِکیازِ فرماوان، یِم تہِ انبیاء علیہم السلام دُنیاہس اندر آے، یِمن آسہِ رۄبن گرِ واجنہِ تہِ دِژمٕژ رٕژے۔ یِم تہِ دُنیاہس اندر انبیاء کرام آے، یِمن آسہِ اللہ تعالیٰ ہن گرٕ واجنہِ تہِ رٕژٕ دِژمٕژ۔ ییٚمہِ دیٖنٕچ دعوت أمۍ انبیاء کرامن دِژ، یۄس دعوت ہٮ۪تھ یہِ نبی آو، یُس تہِ نبی یہِ دعوت ہٮ۪تھ آو، أمِس کوٚر سپورٹ پننہِ گرٕ واجنہِ۔ مگر اکھ نبی، ییٚمِس ناو اوس حضرت نوح علیٰ نبینا علیہ الصلوۃ والسلام، یُس رۄب سُنٛد پیغام ہٮ۪تھ آو، دعوت توحید ہٮ۪تھ آو، مگر أمِس کوٚر انکار گۄڈٕ پننہِ خاندارنہِ، پننہِ گرٕ واجنہِ کوٚر انکار۔ فرماوان، سُے بنیو وجہ، ییٚلہِ پننہِ گرٕ واجنہِ أمِس گۄڈٕ انکار کوٚر، أمۍ ییٚمہِ ساتہٕ یہِ طوٗفان یِنہٕ وول اوس، أمۍ ووٚن پننِس اولادس، اے میانہِ گوٚبرٕ، وَلہٕ کھس نایہِ منٛز۔ کٔمۍ ووٚن؟ حضرت نوح علیٰ نبینا علیہ الصلوۃ، أمۍ ووٚن پننِس گوٚبرس، اے میانہِ اولادٕ، وَلہٕ کھس یتھ نایہِ منٛز، گژھ سوار، مانُن خدا تہٕ بیٚیہِ مان مےٚ رۄب سُنٛد رسول علیہ السلام۔ کر یہِ دعوت توحید قبول تہٕ کامیاب گژھکھ، ییٚمہِ طوٗفان نِش لبکھ نجات۔ فرماوان، مگر تٔمۍ مون نہٕ تَمہِ ساتہٕ نوح علیہ السلام سُنٛد یہِ پیغام، تِکیازِ تٔمِس ٲس نہٕ موج تتھ منٛز سپورٹس، تِکیازِ أمِس نوح علیہ السلامس ٲس گۄڈٕ پھیٖرِتھ گٔمٕژ پنٕنۍ گرٕ واجیٚنۍ۔ فرمان، کاش اگر أمِس اَمہِ ساتہٕ پننہِ گرٕ واجنہِ، اگر نوح علیہ السلام سٕنٛز گرٕ واجنہِ مانیو نوح علیہ الصلوۃ والسلام سٕنٛز دعوت، مُمکِن چھُ أہنٛدِ ماننہٕ سۭتۍ پیٚیہِ ہا أہنٛدِس اولادس پٮ۪ٹھ تہِ رُت اثر۔ توے میانیو عزیزو، میانیو بزرگو، میانیو نوجوانو، میانیو تِمو ماجو بیٚنیو، یِمن تِمن تام میٲنۍ آواز چھِ واتان، اگر تُہۍ واقعی چھِو یژھان سٲنۍ اولاد گژھِ بنٕنۍ نیک، رٕتۍ گژھِ بنٕنۍ، تیٚلہِ چھُ تُہُنٛد اہم کردار ماجہِ ہٕنٛدِس حیثیتس اندر۔ تُہۍ چھِو ماجہِ ہٕنٛدِس مقامس پٮ۪ٹھ روٗزِتھ، تۄہہِ چھو اکھ بٔڑ بار ذمہٕ دٲری۔ اور ضروٗر، ضروٗر، یُتھ نہٕ تُہۍ ؤنِو، شاید اَسہِ ما پرٛژھِ نہٕ قیامت کہِ دۄہ رب العالمین۔ فرماوان جناب محمد عربی صلی اللہ علیہ وسلم، فرماوان، یِم ہر کانٛہہ چھُ پننہِ پننہِ جایہِ ذمہٕ دار، اور ہر کٲنٛسہِ ذمہٕ دارس گژھِ قیامت کہِ دۄہ سوال پننٮ۪ن ماتحتن متعلق۔ علماء کرام فرماوان، یہِ خاندارِنۍ یۄس گرس اندر یہِ أکِس مردٕ سٕنٛز گرٕ واجیٚنۍ بٔنِتھ چھِ زندگی بسر کران، یہِ چھِ مردس پتہٕ ذمہٕ دار امہِ عیالٕچ، یُس عیال رۄبن عطا کوٚرنس، امہِ عیالٕچ چھِ ذمہٕ دار۔ أمِس ماجہِ یی پرٛژھنہٕ، ییٚمہِ ساتہٕ ژٕ پننِس خاندارس کانٛہہ کتھ ٲسٕکھ ونان، خاندار اوس سورُے ترٛاوان تہٕ چٲنی کتھ مانان، مگر کیٛاہ ژےٚ چھُ یا زانٛہہ پننِس خاندارس ووٚنمُت، گرِ یی نہٕ نٮ۪ماز تہٕ مسجد گژھ؟ نہ، تٔمِس چھَنہٕ سۄ فرصتٕے، تٔمِس چھُنہٕ تَمِچ ضروٗرتٕے، تٔمِس گژھن باقٕے باقٕے چیٖز آسٕنۍ، تٔمِس چھُنہٕ کانٛہہ پرواے، تٔمِس چھُنہٕ کانٛہہ فرق پٮ۪وان، تٔمِس چھُ برونٛہہ کنہِ مرد، سۄ چھِ پانہٕ تہِ بے نمٲز، مرد تہِ چھُ بے نمٲز۔ کٕہٕنۍ اثر، کٕہٕنۍ پرواے چھُنہٕ تٔمِس، تِکیازِ اگر سۄ پٔزۍ پٲٹھۍ آسہِ ہے زانان رسول کریم صلی اللہ علیہ وسلمس پنُن روحٲنی مول، اُمتس چھُ روحٲنی مول جناب محمد صلی اللہ علیہ وسلم۔ اگر أکِس کورِ برونٛہہ کنہِ مٲلۍ سٕنٛدِس کُنہِ چیٖزس بے قدری کرو، کورِ گژھِ نہٕ برداش، گژھِ سا؟ کورِ برونٛہہ کنہِ یی أہنٛدِس مٲلۍ سٕنٛدِس کُنہِ چیٖزس کرنہٕ بے قدری، کورِ گژھِ نہٕ یہِ برداش، تِکیازِ کورِ چھُ أمِس مٲلِس سۭتۍ محبت، اور یُس مٲلِس سۭتۍ ٹوٹھ چیٖز چھُ آسان، أمِس کورِ چھُ اتھ چیٖزس سۭتۍ تہِ گژھان محبت۔ مگر اگر أمۍ کورِ آسہِ ہا رشتہٕ جوڑمُت جناب محمد عربی صلی اللہ علیہ وسلمن سۭتۍ، تیٚلہِ نہ ونہِ ہا نہٕ یہِ کوٗر پننِس خاندارس کہِ اے میانہِ خاندار، گۄڈٕ وٕچھے بہٕ یہِ ریش چھُ یا ژےٚ سجان بٕتھِس پٮ۪ٹھ، تیٚلہِ تھاو یہِ ریش۔ اگر نہٕ ژےٚ یہِ ریش سجووُے، اگر نہٕ ژےٚ بٕتھِس پٮ۪ٹھ سجی یہِ ریش تٕہنٛزِ عقلہِ مُطابق، کیٛازِ تِمن چھُنہ کم عقل، تٕہنٛزِ کم فہمہٕ مُطابق، اگر نہٕ یہِ موج ونان پننِس اولادس، یہِ خاندارِنۍ ونان پننِس خاندارس، بیٚنہِ ونان پننِس بٲیِس، کوٗر ونان پننِس مٲلِس، یِمو چھُنہ یِم ژۄشوَے مقام حٲصِل۔ تیٚلہِ ونہِ ہا نہٕ أمِس، اگر أمِس محبت آسہِ ہے پٔزۍ پٲٹھۍ رسول کریٖمس سۭتۍ صلی اللہ علیہ وسلم، اور نبی صٲبُن ٹوٹھ طریٖقہٕ چھُ، ٹوٹھ سُنت چھُ، نبی صٲبو چھُ تھوٚومُت ریشہِ مبارک پننِس چہرے مبارکس۔ مگر آز چھُ یہِ مرد خاتوٗن ہٕنٛدٮ۪ن اِشارن پٮ۪ٹھ چھُ أمِس چلُن، أمِس چھُ پکُن خاتوٗن ہٕنٛدٮ۪ن اِشارن پٮ۪ٹھ، چاہے یہِ خاتوٗن برونٛہہ کنہِ أمِس کوٗر بٔنِتھ چھا، موج بٔنِتھ چھا، گرٕ واجٮ۪ن بٔنِتھ چھا، یا ہمشیر بٔنِتھ چھا۔ اگر یِم أمِس پسنٛد کرن یہِ لباس، یُس لباس پسنٛد کوٚر جناب محمد عربی صلی اللہ علیہ وسلمو، اگر پسنٛد کرن یِم کورِ، پسنٛد کرن یِم خاندارنہِ، پسنٛد کرن یِم خاتوٗن، یِم أمِس مردس چھِ زندگی منٛز یِوان محرم بٔنِتھ، محرم، خاص خاتوٗن، غٲرن ہٕنٛز چھنہٕ کتھ کینٛہہ، خاص خاتوٗن۔ ییٚلہِ وۄنۍ قرآنن ووٚن، یِم گژھنَے ژےٚ آسنہِ مددگار، اگر ژےٚ یِم مددگار بنے دیٖنس اندر، تیٚلہِ زٲنۍ زِ یِم چھے مومِن، یِم چھے با ایمان۔ اگر نہٕ یِم ژےٚ مددگار بنے، اگر یِمو ژےٚ دوٚپُے نہ ریش چھُے نہٕ سجان تہٕ یہِ ژھٕن کٲسِتھ، تیٚلہِ زٲنۍ زِ یِم چھے نہٕ مومِن، یِم چھے نہٕ با ایمان، یِم چھے نہٕ خداے سٕنٛز فرمان بردار، یِم چھے نہٕ نبی سٕنٛز فرمان بردار صلی اللہ علیہ وسلم۔ تلا میانیو عزیزو، مددگار کِتھ پٲٹھۍ بنہِ ہا یہِ خاتوٗن پننٮ۪ن محرم مردن ہٕنٛز؟ یعنی موج کِتھ پٲٹھۍ بنہِ ہے، یہِ کِتھ پٲٹھۍ بنہِ ہا أمِس مددگار پننِس اولادس؟ اولاد نیرِ ہا نہٕ کُنہِ ساتہٕ نماز پرنہِ کینٛہہ، یہِ نیرِ ہا نہٕ دیٖنٕچ دعوت دِنہِ کینٛہہ، مگر موج گٔژھ گژھٕنۍ بے قرار۔ موج گٔژھ دَپٕنۍ، نہ، کیٛازِ درٛاو نہٕ یہِ میون اولاد؟ اگر یہِ بے قرار گٔے، گوٚو أہٕنٛدِس دِلس منٛز چھُ کیٛاہ تام چیٖز، أہٕنٛدِس دِلس منٛز چھُ کُس تام چیٖز، یُس أمۍ یہِ بے قرار کٔر۔ تٔتھۍ چھِ وَنان ایمان، تٔتھۍ چھِ وَنان، یہِ چھِ تیٚلہِ مومِن، یہِ چھِ تیٚلہِ با ایمان۔ بہرحال میانیو عزیزو، مگر أمِس کورِ، أمۍ چھُنہٕ زانٛہہ مونمُتُے، أمۍ چھُنہٕ زانٛہہ رِشتَے جوٗڑمُت رسول کریٖمس سۭتۍ صلی اللہ علیہ۔